اسلام علیکم دوستو، یتھ ویڈیوس منز ہاو بہٕ تۄہہِ سمپل جنٹس پھیرنس منز کتھ پٲٹھۍ چھِ چین تہٕ بیٚیہِ بٲن بناوان. یہِ ہیٚکِو تُہۍ وٕچھِتھ یُس زن کہِ مےٚ پھیرن چھُ تھوٚمُت کٹنگ کٔرِتھ. اگر تۄہہِ ییٚمیُک ویڈیو آسہِ وٕچھُن، لِنک چھِ مےٚ ڈسکرپشن باکسس منٛز دِژمٕژ. یہِ ہیٚکِو تُہۍ ہیٚرِ کِنۍ آی بٹنس پٮ۪ٹھ کلک کٔرِتھ، تمہِ پتہٕ ہیٚکِو سُہ ویڈیو تُہۍ وٕچھِتھ. کِتھ وٕچھِتھ یتھ چھِ مےٚ انٹر لاک تہِ تھوٚمُت کٔرِتھ، اور امہِ پتہٕ یُس زن کہِ یِہُک سایڈ چھُ، یہِ چھُ ہیٚرِم شولڈر سایڈ، یُس زن کہِ اسہِ شولڈر ڈاوُن تہِ چھُ یتھ کوٚرمُت. بیٚیہِ چھُ مےٚ یتھ دوستو استر تہِ لاگُن. یہِ ہیٚکِو تُہۍ وٕچھِتھ، یہِ چھُ استر امہِ خٲطرٕ. یہِ تہِ چھُ مےٚ تھوٚمُت کَٹِنٛگ کٔرِتھ، یہِ ہیٚکِو تُہۍ وٕچھِتھ دوستو. یہِ چھُ تیُتُے کَٹِنٛگ کَرُن، لیکِن یُس زَن کہِ ییٚمِچ وِڈٕتھ چھِ، یہِ چھِ مےٚ 1.5 آنٛچہِ. ییٚمِچ چھِ وِڈٕتھ چھِ مےٚ 1.5 آنٛچہِ. یَتھ چھِ مےٚ 1.5 پٕلَس کٔرمٕژ اَستَرَس. 1.5 چھِ مےٚ اَستَر ییٚمہِ نِش اٮ۪کٕسٹرٛا تھوٚمُت. یہِ ہیٚکِو تُہۍ وٕچھِتھ دوستو، یہِ چھِ 17 آنٛچہِ ییٚمِچ وِڈٕتھ. یَتھ تہِ چھِ مےٚ اِنٹَر لاک تھوٚمُت کٔرِتھ. یہِ ہیٚکِو تُہۍ وٕچھِتھ، 17 آنٛچہِ. 1.5 چھِ مےٚ اَتھ اٮ۪کٕسٹرٛا تھٲومٕژ. ییٚمِچ لٮ۪نٛگٕتھ چھِ آسان کَٹِنٛگ کَرٕنۍ ییٖژاہ تہِ ییٚمِچ پھٮ۪رنٕچ لٮ۪نٛگٕتھ آسہِ، تیُتُے چھِ یہِ کَٹ کَرُن اَستَر. یُس زَن کہِ تُرپاے ہیوٚر روزِ اَستَر. امہِ پتہٕ چھُ اسہِ گۄڈٕنٮ۪تھ سٹِچ کرُن دوستو. یِتھ پٲٹھۍ کرو یتھ سۭتۍ سٹِچ أسۍ. یہِ ہیٚکِو تُہۍ وٕچھِتھ، یُس زن کہِ یہِ نِشان چھُ ییٚتہِ نسن، زن کہِ نٮ۪ک خٲطرٕ اسہِ 2.5 آنٛچن پٮ۪ٹھ ترٛوو. اتہِ نسن کرو أسۍ تھوڑا سا سٹِچ سٹرانٛگ، کیازِ کہِ ییٚلہِ أسۍ نٮ۪ک کٹِنٛگ کرو، یہِ چھِ امہِ ساتہٕ یلہٕ گژھان. یِتھٕے پٲٹھۍ چھِ اَسہِ ییٚمِچ سٹِچِنٛگ کَرٕنۍ دوستو. تھوڑا تھوڑا چھِ اَتھ اَسہِ نٔمی دِنۍ، یُس زَن کہِ اَسہِ اَستَر چھِ. یِتھ پٲٹھۍ چھِ ییٚمہِ سایڈٕ یہِ برابر اَصٕل پٲٹھۍ کَرُن. یِتھ پٲٹھۍ چھِ دوستو اَسہِ سٹِچ کَرُن. یہِ ہیٚکِو تُہۍ وٕچھِتھ، یُس زَن کہِ اَتھ نٔمی چھِ دِتھ، یہِ چھِ تھوڑا سا اَتھ اٮ۪کٕسٹرٛا تھوٚمُت اَسہِ کَبُر. اور اَمہِ پَتہٕ چھِ اَتھ پٮ۪ٹھ اَسہِ بیٛاکھ سٹِچ ترٛاوُن. یہِ سٹِچ ہٮ۪کو أسۍ یُس زَن کہِ نیٚبرِم سایڈٕ دَنٛدرِ پٮ۪ٹھ تہِ ترٛٲیِتھ. یِتھ پٲٹھۍ ہٮ۪کو أسۍ یہِ دَنٛدرِ پٮ۪ٹھ تہِ ترٛٲیِتھ، لیکِن یُس زَن کہِ یہِ اَستَر چھُ، یہِ چھُ تھوڑا سا موٚٹ گژھان اَمہِ سۭتۍ. اَتھ ترٛاوو یِتھَے پٲٹھۍ أسۍ بیٛاکھ سٹِچ، ڈَبٕل سٹِچ. یِتھ پٲٹھۍ چھُ اَتھ یہِ سٹِچ اَسہِ کَرُن دوستو. یہِ چھِ یَتھ فرٛنٛٹ سایڈ، اَتھ ہٮ۪کو یِتھ پٲٹھۍ أسۍ پرٛٮ۪س تہِ کٔرِتھ وۄنۍ یِتھ پٲٹھۍ. یہِ ہیٚکِو تُہۍ وٕچھِتھ دوستو، یِتھ پٲٹھۍ چھِ اَسہِ یہِ فولڈ پرٛٮ۪س سۭتۍ کَرُن. اور اَمہِ پَتہٕ چھِ بیٚیہِ اَکہِ لَٹہِ فولڈ کَرُن. یہِ کَرو أسۍ نیٚبرِم سایڈٕ فولڈ یِتھ پٲٹھۍ. نیٚبرِم سایڈٕ کَرو أسۍ اَمہِ نٮ۪کٕچ کَٹِنٛگ. یہِ ہیٚکِو تُہۍ وٕچھِتھ، یُس زَن کہِ اَصٕل یَتھ اٮ۪کٕسٹرٛا چھُ، یہِ چھِ مےٚ اٮ۪کٕسٹرٛا تھوٚمُت اَتھ. یِتھ پٲٹھۍ چھِ اَصٕل پٲٹھۍ برابر کَرُن. اور اَمہِ پَتہٕ کَرو أسۍ نٮ۪کٕچ کَٹِنٛگ دوستو. یُس زَن کہِ مےٚ یَتھ یہِ بٲن چھِ لاگٕنۍ، یہِ چھِ مےٚ 17 آنٛچہِ بٲن یَتھ لاگٕنۍ دوستو. اَمہِ خٲطرٕ ترٛاوو أسۍ اَمِچ وِڈٕتھ 2.5 آنٛچَن پٮ۪ٹھ یِتھ پٲٹھۍ. اور اَمہِ پَتہٕ یُس زَن کہِ یہِ سٹِچ چھِ، اَمہِ بۄن ترٛاوو أسۍ 3.5 یا 3.5 آنٛچَن پٮ۪ٹھ. 3.5 آنٛچَن پٮ۪ٹھ بَنہِ برابر 17 آنٛچہِ بٲن. لیکِن اَکھ زٕ سوٗت ہٮ۪کو اَتھ أسۍ کَم تہِ تھٲیِتھ، یا ہٮ۪کو أسۍ لاسٹَس پٮ۪ٹھ تہِ پَتہٕ یہِ کَٹِنٛگ کٔرِتھ. یِتھ پٲٹھۍ ترٛاوو أسۍ 3.5 آنٛچَن پٮ۪ٹھ نِشان. اور اَمہِ پَتہٕ ترٛاوو ییٚتِنَسَن تہِ 2.5 آنٛچَن پٮ۪ٹھ نِشان. اور ہیوٚر کُن کھَسو أسۍ 2-3 سوٗت یِتھ پٲٹھۍ. اَمہِ پَتہٕ کَرو ییٚتہِ أسۍ سٹرٛیٹ یِتھ پٲٹھۍ. اَمہِ پَتہٕ مِلاوو أسۍ یہِ. یِتھ پٲٹھۍ چھِ مِلاوان اَسہِ. اَمہِ پَتہٕ ترٛاوو ییٚتِنَسَن أسۍ نِشان. یہِ ترٛاوو أسۍ 1 آنٛچہِ پٮ۪ٹھ یِتھ پٲٹھۍ. اَمہِ پَتہٕ دِمو اَتھ أسۍ شیپ. ییٚتِنَسَن تہِ دِمو اَتھ یِتھ پٲٹھۍ شیپ گولٲیی. اَمہِ پَتہٕ کَرو أسۍ اَمِچ کَٹِنٛگ. یِتھ پٲٹھۍ کَرو أسۍ دوستو اَمِچ کَٹِنٛگ. یہِ ہیٚکِو تُہۍ وٕچھِتھ، یِتھ پٲٹھۍ چھِ یِم کَٹِنٛگ اَسہِ یِم نٮ۪کٕچ کَرٕنۍ. یہِ نٮ۪ک ہٮ۪کو أسۍ یہِ سٹِچِنٛگ کَرنہٕ برونٛٹھٕے تہِ کَٹِنٛگ کٔرِتھ. یِتھ پٲٹھۍ تہِ ہٮ۪کو أسۍ، یِتھ پٲٹھۍ تۄہہِ مرضی گژھِ تِتھ پٲٹھۍ ہٮ۪کو أسۍ یہِ کَٹِنٛگ کٔرِتھ. اَمہِ پَتہٕ چھِ اَسہِ دوستو چینہِ ہُنٛد نِشان ترٛاوُن. یِتھ پٲٹھۍ ترٛاوو أسۍ ییٚتہِ پٮ۪ٹھ 9.5 یا 10 آنٛچَن پٮ۪ٹھ نِشان. یِتھ پٲٹھۍ ترٛاوٕ بہٕ 9.5 آنٛچَن پٮ۪ٹھ نِشان. اور اَمہِ پَتہٕ کَرو أسۍ اَمِچ کَٹِنٛگ. یوٚتامَتھ کَرو أسۍ برابر اَمِچ کَٹِنٛگ. اَمہِ پَتہٕ چھِ اَسہِ چین نِنۍ دوستو. یہِ ہیٚکِو تُہۍ وٕچھِتھ، یہِ نی مےٚ چین، یہِ چھِ میٖٹَر وایِز.
اور امہ پتہ لاک اس نیون ات پھٹ لاگو ات اسی لاک دوستو ات پھٹ گڈنتھن تھوڑا سا ایک سائیڈ یہ برن ات منز چین امہ پتہ یم سائیڈ تہ تھوڑا سا برن یہ اکول ات منز برن اور امہ پتہ ات پریس اس دین ات پھٹ یہ ہیکو تہ وچھ دوستو یہ لوگ ات لاک اور امہ پتن ہیکو یتنس تھوڑا سا ڈنگ یوک تہ دتھ ات پھٹ کرو اس تھوڑا سا بند یتنس امہ پتہ کرو دوستو یہ پھیرنس سی سٹچ یس زن کہ استر یہ تھو سائڈس گڈنتھ اور امہ پتہ اس نبرم سائڈ امچ سٹچنگ کریں پہ پھیری چین اس اندر کن یہ ہیکو تھی وچھ دوستو یس زن کہ چین امک بت تو پھیرن بت ات پھٹ ملاون اور امہ پتہ اس سٹچ کرو دوستو یس زن کہ یہ یچہ ہن چین ات پھٹ اس ٹوٹل سٹچ کرن یچہ ہن یت پھٹ یم سائڈ یہ ہیکو تھی وچھت ام نبر چھ سٹچ اس کرن کہین یس زن کہ کٹ اس ترو ام کس سینٹرس من اصل پہ برابر سینٹرس من تھون اس پہ ات پہ اس سٹچ کرن یس زن کہ مے چین پہ تھی سٹچ کرن ہو کت پہ سٹچ کرن پہ برو اس سٹچ کرن ات پہ اس دوستو ات سٹچ کرن ام پہ کرو ات اس کٹ یہ پن پہ ات اس کٹ کرن یس زن کہ سٹچ ہو تھی وچان یت تام اس سٹچ کور ات تام اس کٹ نن ات پہ یم سائڈ تہ اور امہ پتہ چین اندر کن پھرن اس ات پہ امہ پتہ ات پہ الٹ پھرن امہ پتہ کرو گڈنتھ یم سائڈ اس سٹچ یہ ہیکو تھی وچھ دوستو مارجن چھ ات زسو تھاون پھرنس زیادہ چھن تھاون کہین ات پہ کرو اس سٹچ آرام سان چھ سٹچ اس کرن یہ ہیکو تھی وچھ دوستو پر گس روزن یس زن کہ یہ چین چھ ام کس سینٹرس من روزن لیکن سلائی گس نہ زیادہ سیت ات لاگن کہین یہ گھس تھوڑا سا یوکنے روزن اڑ سو اخ سو تام کیا چین ہور ون والنس من گھس نہ ات دقت ین کہین اکہ سائڈ گو اس سٹچ دوستو اور امہ پتہ بیک سائڈ یہ سٹچ اس کرن ات پہ یہ ہیکو تھی وچھت اور امہ پتہ اس پہ والن ات سٹچ کرت ات پہ برابر نیون کرت دوستو ات پہ اصل پہ برابر اس کرن اور امہ پتہ اس ہیر پہ والن ات سٹچ کرت تھپ چھن یل تراون ات کہین نت ہیکی اوکن یوکن ڈلت ات پہ کرو اس امچ سٹچنگ اتھ پہ یت تام اس سٹچ ان یس زن کہ یہ کٹ بالکل ات کٹس ست سٹچ ان یہ گو اس دویو سائڈو سٹچ دوستو اور امہ پتہ ہیکو تھی نبرم سائڈ وچھت یہ ہیکو تھی وچھت دوستو یہ لج اس چین امہ پتہ دوستو اس چین پیس لاگن یہ ہیکو تھی وچھت یس زن کہ سٹچ ات پھیرنس ست کرت سہ یہ سہ نشان اور امہ پتہ ام خاطر اس میجر یہ کرن یت پہ یہ دہ آنچہ دوستو یوان قریباً تھو اس سواد دہ سوادن دہن پہ کرو اس کٹ اور ام خاطر یہ ایکسٹرا پیس اس نیون ات پہ کرو اس فولڈ امچ وڑ تھو اس قریباً ڈائے آنچہ یہ ہیکو تھی وچھت اور ام پتہ کرو ات اس ایکسٹرا کٹ ام پتہ وسو قریباً اس بون کن ڈوڈ اڑ تام ڈوڈ اٹ یا اخ گنٹ ات پہ امہ پتہ کرو یہ ہیور کن ات پہ اس کٹنگ امہ پتہ یس زن کہ اس میجر کور چین کت تام کرو اس چین ہند کٹ ات سہ کرو اس سوادن دہن آنچن پہ ات تام تھی اس کٹ کرن اور امہ پتہ تھو ات اس ایکسٹرا مارجن ڈوڈ اٹ یا زانچ فولڈنگ خاطر ترپائی خاطر امہ پتہ کرو اس کٹ ات پہ امہ پتہ کرو یم سائڈ تہ اس ات پہ امچ کٹنگ یس زن کہ نشان ترو ام نشان ہیور کن زٕ ترٛےٚ سوٚت تام یہ کٹ اس کرن برابر چھ نشانس سۭتۍ کٹنگ اس کرن کہین یہ اور امہ پتہ ات اتھ پٲٹھۍ اس کٹ تراون دوستو یہ ہیکو تھی وچھت اتھ پٲٹھۍ چھ کٹ اس اتھ تراون اتھ پٲٹھۍ گژھِ یتھ سۭتۍ یہ سٹچ اور امہ پتہ چھ یہ پھرن اتھ پٲٹھۍ اور امہ پتہٕ والو اتھ اس پٮ۪ٹھ اسہِ سٹچ گۄڈنیتھ کٔرتھ اتھ پٲٹھۍ ہیٚرِ پٮ۪ٹھٕے والو گۄڈنیتھ سٹچ اسہِ کٔرتھ ات
پٲٹھۍ گوٚو یہِ اَکہِ سایڈٕ سٹِچ. یہِ ہیٚکِو تُہۍ وٕچھِتھ یہِ گوٚو اَکہِ سایڈٕ سٹِچ اَسہِ. یُس زَن کہِ ٹرٛینٛگٕل ہِش چھِ یہِ پھِرو أسۍ اَنٛدَر کُن اور اَمہِ پَتہٕ کَرو اَتھ پٮ۪ٹھ أسۍ سٹِچ اَتھ ٹرٛینٛگلہِ پٮ۪ٹھ. یہِ ہیٚکِو تُہۍ وٕچھِتھ دوستو یہِ گٔے اَتھ پٮ۪ٹھ تہِ سٹِچ اَسہِ, دۄیو سایڈو گٔے اَسہِ سٹِچ اور اَمہِ پَتہٕ چھِ بیٛاکھ سایڈ سٹِچ اَسہِ کَرُن یِتھ پٲٹھۍ. یہِ کھالو أسۍ بۄنہٕ پٮ۪ٹھ اَسہِ سٹِچ کٔرِتھ یِتھ پٲٹھۍ. یہِ ہیٚکِو تُہۍ وٕچھِتھ ییٚتہِ پٮ۪ٹھ چھِ سٹِچ کَرُن سٹاٹ. یِتھ پٲٹھۍ چھِ اَسہِ پیٖس اَتھ سۭتۍ سٹِچ کَرُن. یہِ ہیٚکِو تُہۍ وٕچھِتھ دوستو یہِ گوٚو اَتھ سۭتۍ اَسہِ اَصٕل پٲٹھۍ سٹِچ. یہِ ہیٚکِو تُہۍ وٕچھِتھ اور اَمہِ پَتہٕ چھِ یَتھ پٮ۪ٹھ اَسہِ پرٛٮ۪س اَصٕل پٲٹھۍ کَرُن یِتھ پٲٹھۍ. یَلہٕ کٔرِتھ چھِ اَصٕل پٲٹھۍ اَتھ پٮ۪ٹھ پرٛٮ۪س اَسہِ کَرُن اور تَمہِ پَتہٕ چھِ اَتھ پٮ۪ٹھ اَسہِ تِرٛپٲے کَرٕنۍ. یہِ ہیٚکِو تُہۍ دوستو وٕچھِتھ یِتھ پٲٹھۍ چھِ اَصٕل پٲٹھۍ یَتھ پٮ۪ٹھ پرٛٮ۪س کَرُن. یِتھ پٲٹھۍ چھِ یَلہٕ اَصٕل پٲٹھۍ کَرُن اور اَمہِ پَتہٕ چھِ اَمہِ پَتہٕ کَرو أسۍ یِتھ پٲٹھۍ فولڈ اَستَر. اَمہِ پَتہٕ کَرو اَتھ أسۍ قریٖباً أڑ ڈٲنٛٹ کَمٕے پَہنَس کَٹ. یُس زَن کہِ اَسہِ پھٮ۪رنَس چینہِ سۭتۍ سٹِچ کوٚر سُہ ہَن کَرو أسۍ یَتھ کَٹ یِتھ پٲٹھۍ. یوٚتامَتھ اَسہِ یہِ کَٹ کوٚر اَمہِ بۄن چھُ قریٖباً أڑ ڈٲنٛٹ تامَتھ اَسہِ کَٹ کَرُن یِتھ پٲٹھۍ. یہِ ہیٚکِو تُہۍ وٕچھِتھ یہِ گوٚو اَتھ اَسہِ کَٹ اور اَمہِ پَتہٕ چھِ اَسہِ اَتھ پٮ۪ٹھ تہِ بیٚہناوُن واپَس. اَمہِ پَتہٕ چھِ اَتھ پٮ۪ٹھ یہِ پیٖس تھاوُن یِتھ پٲٹھۍ. یہِ چھِ تَل اَتھ اَصٕل پٲٹھۍ بیٚہناوُن اور اَمہِ پَتَن ہٮ۪کو اَتھ أسۍ اَکھ پٔر سٹِچ تہِ ترٲیِتھ. پَتہٕ لاگو اَتھ أسۍ نٮ۪ڈٕل دۄیو سایڈو تاکہِ یہِ اَستَر گوٚژھ نہٕ اُکُن یِکُن ڈَلُن کِہیٖنۍ یِتھ پٲٹھۍ. اور اَمہِ پَتہٕ پھِرو أسۍ یہِ نٮ۪برِم سایڈ. یہِ ہیٚکِو تُہۍ وٕچھِتھ یِتھ پٲٹھۍ ہٮ۪کو اَتھ أسۍ اَکھ پٔر سٹِچ تہِ کٔرِتھ. اَمہِ بغٲر تہِ ہیٚکِو تُہۍ یہِ تھٲیِتھ دوستو. یہِ کَرو اَتھ أسۍ اٮ۪کٕسٹرٛا یہِ کَٹ. اَمہِ پَتَن ترٛاوو اَتھ أسۍ اَکھ پٔر سٹِچ. اَمہِ بغٲر تہِ ہیٚکِو تُہۍ یہِ تھٲیِتھ. یِتھ پٲٹھۍ یہِ ہیٚکِو تُہۍ وٕچھِتھ یِتھ پٲٹھۍ چھِ دوستو اَتھ پٮ۪ٹھ اَسہِ اَکھ پٔر سٹِچ ترٛاوُن اور اَمہِ پَتہٕ ہیٚکِو تُہۍ وٕچھِتھ چین چھِ اَصٕل پٲٹھۍ ہیوٚر بۄن کھَسان اور اَمہِ پَتہٕ چھِ اَسہِ أنٛدرِم سایڈٕ اَتھ تِرٛپٲے کَرٕنۍ. اَمہِ پَتہٕ کَڑو اَتھ یِم نِڈلہٕ أسۍ نٮ۪بَر. یہِ ہیٚکِو تُہۍ وٕچھِتھ یہِ گوٚو سٹِچ یَتھ سۭتۍ. اَمہِ پَتہٕ کَرو یَتھ أسۍ تِرٛپٲے یُس زَن کہِ یہِ پیٖس چھِ یِتھ پٲٹھۍ کَرو أسۍ یہِ فولڈ. یَتھ ہٮ۪کو أسۍ اِنٹَر لاک تہِ کٔرِتھ. تیٚلہِ چھِ یہِ تھوڑا سا کَم کَٹِنٛگ کَرٕنۍ یا ہٮ۪کو یِتھ پٲٹھۍ أسۍ گولٲیی منٛز تہِ کَٹِنٛگ کٔرِتھ. اِنٹَر لاک کَرنہٕ پَتہٕ ہٮ۪کو اَتھ أسۍ تِرٛپٲے کٔرِتھ تہٕ تَمہِ سۭتۍ روزِ نہٕ یہِ زیادٕ موٚٹ کِہیٖنۍ. یِتھ پٲٹھۍ تۄہہِ ٹھیٖک باسہِ یَتھ ہیٚکِو تُہۍ سٹِچِنٛگ تہِ کٔرِتھ. یِتھ پٲٹھۍ چھِ دوستو اَسہِ یہِ کَمپٕلیٖٹ یَتھ یہِ تِرٛپٲے کَرٕنۍ. یِتھ پٲٹھۍ گٔے اَسہِ کَمپٕلیٖٹ اَتھ یہِ تِرٛپٲے. یہِ ہیٚکِو تُہۍ وٕچھِتھ دوستو. یُس زَن کہِ یَتھ یہِ اٮ۪کٕسٹرٛا چھُ یُس زَن کہِ اَسہِ برونٛٹھٕے اٮ۪کٕسٹرٛا کَٹِنٛگ کوٚر یہِ کَرو اَتھ أسۍ کَٹ. اَمہِ پَتہٕ چھِ اَسہِ بٲن بَناوٕنۍ دوستو. بٲن بَناونہٕ خٲطرٕ چھِ اَسہِ دوستو یہِ ٹایٹران نیُن. یہِ ہیٚکِو تُہۍ وٕچھِتھ یہِ چھِ جالہِ دار ٹایٹران. یہِ چھِ واریاہ تَکُر آسان. یہِ چھِ پھٮ۪رَن بٲنَن منٛز واریاہ اَصٕل لَگان. یہِ ہیٚکِو تُہۍ مارکٮ۪ٹ منٛز پٔرچیز کٔرِتھ. یہِ چھُ ریڈی میڈ تہِ آسان. زٕ ترٛےٚ آنٛچہِ وِڈٕتھ اَمِچ اور سُہ تہِ ہیٚکِو تُہۍ پٔرچیز کٔرِتھ. یُس زَن تۄہہِ بٮ۪سٹ باسہِ سُہ ہیٚکِو تُہۍ أنِتھ. اور اَمہِ پَتہٕ چھِ یِتھ پٲٹھۍ اَسہِ فولڈ کَرُن. فولڈ کَرنہٕ پَتہٕ ہٮ۪کو اَتھ أسۍ پِن تہِ لٲگِتھ یا ہٮ۪کو اَتھ تھوڑا سا أسۍ سٹِچ تہِ کٔرِتھ تاکہِ یہِ گوٚژھ نہٕ اُکُن یِکُن ڈَلُن کِہیٖنۍ. یہِ ہیٚکِو تُہۍ وٕچھِتھ دوستو. اور اَمہِ پَتہٕ کَرو اَتھ أسۍ یہِ کَٹ. اَمہِ پَتہٕ کَرو یِتھ پٲٹھۍ یہِ سٹرٛیٹ أسۍ گۄڈنٮ۪تھ. یہِ ہیٚکِو تُہۍ وٕچھِتھ اور اَمہِ پَتہٕ ییٖژاہ تہِ بٲنۍ ہٕنٛز وِڈٕتھ آسہِ تھاوٕنۍ تیوٗتاہ چھِ نِشان ترٛاوُن دوستو. یا ہٮ۪کو أسۍ زٕ آنٛچہِ تہِ ڈۄڈ آنٛٹہِ تہِ تھٲیِتھ. اَمہِ پَتہٕ کَرو یِم زٕ نِشان أسۍ سٹرٛیٹ یِتھ پٲٹھۍ. اور اَمہِ پَتَن چھِ اَسہِ ییٖژاہ تہِ بٲن تَیار آسہِ تھاوٕنۍ تیوٗتاہ نِشان چھِ ترٛاوُن. مےٚ چھِ دوستو سَداہ آنٛچہِ بٲن تَیار تھاوٕنۍ. بہٕ ترٛاوو یِتھ پٲٹھۍ ساڑَن ٲٹھَن آنٛچَن پٮ۪ٹھ نِشان اَمیُک نٮ۪صفہٕ. اور اَمہِ پَتَن کَرو یہِ تہِ أسۍ یِتھ پٲٹھۍ سٹرٛیٹ. ییٚتہِ نَسَن کھَسو أسۍ أڑ ڈٲنٛٹ تامَتھ ہیوٚر کُن یِتھ پٲٹھۍ
شیپ دِنہٕ خٲطرٕ اور امہِ پتہٕ مِلاوو یہِ أسۍ یِتھ پٲٹھۍ. یِتھ پٲٹھۍ چھِ اصل بیٚہوان دوستو. اور امہِ پتہٕ چھِ ییٚتنس اسہِ اتھ گولٲیی دِنۍ. یا ہیٚکِو تُہۍ یہِ یِتھ پٲٹھۍ سٹریٹ تہِ تھٲیِتھ, یِتھ پٲٹھۍ تہِ ہیٚکو یہِ مِلٲیِتھ أسۍ, لیکِن اتھ دِمہٕ بہٕ گولٲیی دوستو. یِتھ پٲٹھۍ دِمو اتھ أسۍ گولٲیی اور امہِ پتہٕ کرو أسۍ دوستو امِچ کٹِنٛگ. امہِ پتہٕ کرو ییٚمہِ سایڈ تہِ أسۍ امِچ کٹِنٛگ یِتھ پٲٹھۍ آرام سان چھِ یہِ کٹِنٛگ کرُن اسہِ. یہِ ہیٚکِو تُہۍ وٕچھِتھ دوستو, یہِ گٔے اسہِ بٲن کٹِنٛگ. اور امہِ پتہٕ کڑو اتھ یہِ سٹِچ أسۍ نٮ۪بر یِتھ پٲٹھۍ. یہِ ہیٚکِو تُہۍ وٕچھِتھ, یہِ گٔے اسہِ بٲنۍ ہٕنٛز کٹِنٛگ. اور امہِ پتہٕ چھِ پیسٹ اسہِ کپرس پٮ۪ٹھ کرٕنۍ. امہِ پتہٕ چھِ دوستو اسہِ یہِ کپُر نیُن یُس زن کہِ ایکسٹرا کپُر بچو اسہِ. اور امہِ پتہٕ چھِ یِتھ پٲٹھۍ کرو أسۍ یہِ پیسٹ دوستو. یتھ چھِ اسہِ پیسٹِنٛگ کرٕنۍ. یہِ ہیٚکِو تُہۍ وٕچھِتھ دوستو, یِتھ پٲٹھۍ چھِ اسہِ پیسٹ یتھ کرُن. یہِ کوٚر مےٚ اتھ پیسٹ, یہِ ہیٚکِو تُہۍ وٕچھِتھ. اور امہِ پتہٕ یُس زن کہِ یہِ ایکسٹرا چھِ, یہِ کرو اتھ أسۍ کٹ. اتھ تھاوو سِلایہِ خٲطرٕ مارجن, یوٗتاہ تہِ مارجن تھاوُن آسہِ. أڑ ڈونٛٹ کم پہنس تھاوو اتھ أسۍ یہِ مارجن دوستو. یِتھ پٲٹھۍ چھُ اتھ یہِ ایٚکسٹرا اسہِ کٹ کرُن دوستو. اور امہِ پتہٕ چھُ یِتھ پٲٹھۍ فولڈ اسہِ کرُن. فولڈ کرنہٕ پتہٕ چھُ اتھ ییٚتنس ایٚکسٹرا تھاوُن قریٖبن ڈۄڈ ٲنٹ تامتھ, ڈۄڈ ٲنٹ یا اکھ ٲنٹ. یِتھ پٲٹھۍ کرو اتھ أسۍ یہِ ایٚکسٹرا کٹ یا ترٛپٲے وغیرہ کرو. یہِ ہیٚکِو تُہۍ وٕچھِتھ, یِتھ پٲٹھۍ چھُ اتھ یہِ کٹ کرُن. اور امہِ پتہٕ چھِ اسہِ امِچ سٹِچِنٛگ کرٕنۍ دوستو. أسۍ کرو اتھ یہِ أکسٕے پیٖسس منٛز سٹِچِنٛگ. یِتھ پٲٹھۍ چھُ واریاہ اصل یہِ گژھان پھیرن بٲن. اور امہِ پتہٕ چھِ ییٚمہِ سایڈٕ اسہِ یتھ سٹِچ کرُن. بالکل چھُنہٕ زیادٕ سۭتۍ یتھ ٹایٹرانس سٹِچ کرُن کینٛہہ. امہِ نِش چھُ أڑ سوٗد یوٚکنٕے پہنس سٹِچ کرُن. اتھ سۭتۍ چھُنہٕ زیادٕ کرُن کِہیٖنۍ, کیازِ کہِ یہِ چھُ پھیرن کپرٕ. اگر تٔنِس کپرس سۭتۍ تہِ روزِ سُہ چھُنہٕ کران کینٛہہ, لیکِن پھیرن کپرس منٛز چھُ آسان تھوڑا سا أڑ سوٗد یوٚکنٕے پہنس سٹِچ اسہِ کرُن. اَدٕ چھِ اصل پٲٹھۍ پھیران نیبرِم سایڈٕ. یِتھ پٲٹھۍ چھُ اسہِ پھیرُن. اور امہِ پتہٕ چھُ ییٚمہِ سایڈٕ تہِ اسہِ سٹِچ کرُن. یِتھ پٲٹھۍ چھُ اسہِ یہِ دوستو سٹِچ کرُن, یہِ ہیٚکِو تُہۍ وٕچھِتھ. اور امہِ پتہٕ کرو اتھ أسۍ ایٚکسٹرا ییٚمہِ سایڈٕ کٹ. اکھ زٕ سوٗد تھاوو اتھ أسۍ مارجن. اور امہِ پتہٕ ترٛاوو تھوڑا سا اتھ کٹ أسۍ گولٲیی منٛز. امہِ پتہٕ اگر ییٚمہِ سایڈٕ تھوڑا سا زیادٕ کپُر باسہِ, کرو اتھ أسۍ کٹ. اور امہِ پتہٕ پھِرو أسۍ یہِ نیبرِم سایڈٕ یِتھ پٲٹھۍ. یہِ ہیٚکِو تُہۍ وٕچھِتھ, یِتھ پٲٹھۍ چھُ اَسہِ یہِ پھِرُن. پھِرنہٕ پتہٕ چھِ اَسہِ یَتھ یہِ بٔنۍ اَسہِ سینٹرس منٛز کٹ ترٛاوُن. یِتھ پٲٹھۍ چھِ اَسہِ یَتھ سینٹرس منٛز کٹ ترٛاوُن دوستو. اور امہِ پتہٕ چھِ اَسہِ پھیرن نیُن. یہِ ہیٚکِو تُہۍ وٕچھِتھ دوستو, یُس زن کہِ اَسہِ یَتھ یہِ نیک چھِ کٹِنٛگ تھوٚمُت کٔرِتھ. امہِ پتہٕ چھِ اَسہِ یہِ نیک میجر کرُن دوستو. یہِ چھا برابر 17 آنچہِ. یِتھ پٲٹھۍ کرو أسۍ یہِ اصل پٲٹھۍ برابر. اور امہِ پتہٕ ترٛاوو اتھ أسۍ سینٹرس منٛز اتھ اکھ کٹ یِتھ پٲٹھۍ. امہِ پتہٕ کرو یہِ نیک أسۍ دوستو میجر. یہِ چھا برابر 17 آنچہِ, یہِ کوتاہ چھِ. یِتھ پٲٹھۍ کرو أسۍ یہِ میجر. یہِ ہیٚکِو تُہۍ وٕچھِتھ دوستو, یہِ چھِ 15.5 آنچہِ. 7.8 چھِ امیُک, ڈبل گوٚو 15.5. زٕ سوٗد چھِ یتھ کم دوستو. یِم کرو اتھ أسۍ یِم زٕ سوٗد کٹِنٛگ دوستو. یُس زن کہِ یہِ نیک اسہِ کٹِنٛگ کوٚر, ہمیشہٕ گژھِ تھوڑا سا اکھ زٕ سوٗد نیک کمٕے پہنس کٹِنٛگ کرُن. زیادٕ اگر یہِ گژھِ سُہ کرِ پرابلِم. اگر کم آسہِ سُہ ہٮ۪کو أسۍ تھوڑا سا کٹِنٛگ کٔرِتھ, زیادٕ گوٚژھ نہٕ آسُن کِہیٖنۍ. یِتھ پٲٹھۍ کرو أسۍ مہمولی یتھ تھوڑا سا بیٚیہِ کٹِنٛگ یِتھ پٲٹھۍ. تھوڑا سا کرو اتھ أسۍ یہِ کٹِنٛگ. زیادٕ چھِنہٕ یہِ کٹِنٛگ کرُن کینٛہہ, کیازِ کہِ اسہِ چھِ زٕے سوٗد اتھ کم. یِتھ پٲٹھۍ کرو أسۍ یہِ تھوڑا سا اتھ کٹِنٛگ. یہِ ہٮ۪کو أسۍ ڈبلس منٛز تہِ کٹِنٛگ کٔرِتھ, لیکِن یُس زن کہِ یہِ چھُ پھیرن کپُر تھوڑا سا آسان موٚٹ. یِتھ پٲٹھۍ گژھِ یہِ اصل کٹِنٛگ سِنگلس منٛز. اور امہِ پتہٕ کرو أسۍ ییٚمہِ سایڈٕ تہِ یہِ اتھ ایٚکسٹرا تھوڑا سا کٹ. یہِ ہیٚکِو تُہۍ وٕچھِتھ, یِتھ پٲٹھۍ گوٚو اتھ اسہِ تھوڑا سا کٹ. اور امہِ پتہٕ کرو أسۍ امہِ بٲنۍ ہٕنٛز سٹیچِنٛگ. امہِ پتہٕ ہٮ۪کو أسۍ بیٚیہِ تہِ میجر کٔرِتھ یہِ آوا اسہِ برابر. یہِ ہیٚکِو تُہۍ وٕچھِتھ دوستو,
یہِ ہیٚکِو تُہۍ وٕچھِتھ برابر چھِ یَتھ یہِ کَٹَس تامَتھ اَسہِ 8.5 آنٛچہِ، یہِ بَنیو اَسہِ 17 آنٛچہِ بٔنۍ خٲطرٕ نٮ۪ک برابر، اور اَمہِ پَتہٕ چھِ اَسہِ سٹِچِنٛگ کَرٕنۍ اَمِچ، اور یہِ کَرو أسۍ نٮ۪برِم سایڈٕ پھٮ۪رنَس، یُس زَن کہِ ٹایٹران وول سایڈ چھِ، یہِ چھِ اَتھ نٮ۪برِم سایڈٕ اَسہِ سٹِچ کَرُن، یہِ ہیٚکِو تُہۍ وٕچھِتھ، یہِ چھِ یَتھ نٮ۪برِم سایڈ اور یہِ چھِ یَتھ أنٛدرِم سایڈ، یِتھ پٲٹھۍ کَرو أسۍ یہِ اَصٕل پٲٹھۍ برابر دوستو، ییٚتہِ نَسَن گژھِ نہٕ اوٚکُن یوٚکُن گژھُن کینٛہہ، برابر گژھن اِکوَل روزُن چین تہِ تہٕ بٲن تہِ، کُنہِ ساتہٕ چھِ چین نٮ۪بر روزان زیادٕ کُنہِ ساتہٕ اَندَر، یہِ چھِ گۄڈٕنٮ۪تھ یَتھ ٹایٹ اَسہِ تھپھ کَرٕنۍ، یَتھ ہٮ۪کو گۄڈٕنٮ۪تھ أسۍ سٹِچ تہِ تھوڑا سا اَتھ سۭتۍ کٔرِتھ ہینٛڈ سٹِچ، اَتھ سۭتۍ ہٮ۪کو اَتھ ڈنٛگ ہیوٗ دِتھ، تَمہِ سۭتۍ ہیٚکہِ نہٕ یہِ اوٚکُن یوٚکُن ڈٔلِتھ کینٛہہ، اگر تۄہہِ گۄڈنِچ لَٹہِ یہِ بٲن آسہِ لاگٕنۍ تَمہِ خٲطرٕ ہیٚکِو تُہۍ گۄڈٕ یہِ سٹِچ تہِ کٔرِتھ اَتھ سۭتۍ دُشوِیو سایڈو، تَمہِ پَتہٕ ہیٚکِو تُہۍ یہِ سٹِچ کٔرِتھ، یِتھ پٲٹھۍ چھِ یَتھ چِرٕ تھپھ اَسہِ کَرٕنۍ، اور اَمہِ پَتہٕ چھِ اَتھ اَسہِ یہِ سٹِچ کَرُن دوستو، ٹایٹرانَس سۭتۍ چھِ اَسہِ سٹِچ دوستو کَرُن، یِتھ پٲٹھۍ کَرو أسۍ یہِ سٹِچِنٛگ اَمِچ، ٹایٹرانَس پٮ۪ٹھ گژھِ نہٕ سٹِچ لاگُن کینٛہہ، بٔلکہِ اَتھ سۭتۍ گژھِ یہِ روزُن، یِتھ پٲٹھۍ چھِ آرام سان یہِ سٹِچ اَسہِ کَرُن، اور بٲنۍ ہُنٛد کَٹ تہٕ پھٮ۪رنُک کَٹ چھِ یِتھ پٲٹھۍ اَسہِ اَصٕل پٲٹھۍ مِلاوُن، یہِ ہیٚکِو تُہۍ وٕچھِتھ، اور اَمہِ پَتہٕ چھِ ییٚمہِ سایڈٕ تہِ اَصٕل پٲٹھۍ یہِ ییٚمہِ سایڈٕ تہِ برابر کَرُن، اور اَمہِ پَتہٕ چھِ اَتھ پٮ۪ٹھ اَسہِ سٹِچ کَرُن دوستو، یِتھ پٲٹھۍ گٔے اَتھ سۭتۍ اَسہِ یہِ بٲن سٹِچ، یہِ ہیٚکِو تُہۍ وٕچھِتھ دوستو، اور ییٚمہِ سایڈٕ تہِ ہیٚکِو تُہۍ وٕچھِتھ، اَمہِ پَتہٕ کَرو أسۍ یِتھ پٲٹھۍ میجَر، یہِ ما چھِ ہیوٚر بۄن، تیٚلہِ چھِ اگر یہِ تھوڑا سا ہیوٚر بۄن آسہِ تیٚلہِ ہٮ۪کو أسۍ نَیہِ سَر یہِ سٹِچ کٔرِتھ، لیکِن یہِ ہیٚکِو تُہۍ وٕچھِتھ یہِ چھُ برابر، چھُنہٕ ہیوٚر بۄن کِہیٖنۍ، اَمہِ پَتہٕ چھِ یَتھ آسان اَسہِ سِمپٕلی تِرٛپٲے کَرٕنۍ دوستو، یہِ ہیٚکِو تُہۍ وٕچھِتھ، یِتھ پٲٹھۍ چھِ اَسہِ یہِ فولڈ کَرُن، اور اَمہِ پَتہٕ چھِ اَتھ آسان اَسہِ تِرٛپٲے کَرٕنۍ، لیکِن دوستو تۄہہِ ہاو بہٕ تِرٛپاے بغٲر سٹِچِنٛگ کٔرِتھ یَتھ، بیٚیہِ باسہِ نہٕ یَتھ سٹِچِنٛگ کٔرِتھ کِہیٖنۍ، بیٚیہِ گژھِ یہِ واریاہ مضبوٗط ییٚمہِ سٹِچِنٛگ سۭتۍ، یِتھ پٲٹھۍ ییٚمہِ سایڈٕ کَرو أسۍ یہِ سٹِچِنٛگ سٹاٹ، یِتھ پٲٹھۍ کَرو أسۍ یہِ فولڈ اَنٛدَر کُن، یِتھ پٲٹھۍ یُس زَن کہِ کَپُر چھُ یہِ گژھِ روزُن اَکھ زٕ سوٗد بۄنٕے پَہنَس، یِتھ پٲٹھۍ ییٚتہِ تام، اَمہِ پَتہٕ یُس زَن کہِ سٹِچ أسۍ ترٛاوو، یہِ ترٛاوو أسۍ نیٚبرِم سایڈٕ، یَتھ بٔنۍ دٔنٛدرِ سۭتۍ چھِ اَسہِ یہِ سٹِچ ترٛاوُن، یَپٲرۍ یَپٲرۍ چھِ اَسہِ سٹِچ ترٛاوُن یَتھ بٔنۍ، یُس زَن کہِ یہِ گیپ چھِ یَتھ منٛز چھِ اَسہِ ترٛاوُن، اَتہِ نَسَن باسہِ نہٕ سٹِچ بِلکُل تہِ کِہیٖنۍ، یَتھ بٔنۍ یِہِنٛدِس دَنٛدرِ سۭتۍ سٹِچ گژھِ پھٮ۪رنَس پٮ۪ٹھ لَگُن، بٔنۍ پٮ۪ٹھ نہٕ کینٛہہ، بٔلکہِ یَتھ سۭتۍ یَپٲرۍ یَپٲرۍ زیادٕ تِنہٕ یوکُن کینٛہہ، بٔلکہِ یَتھ بِلکُل سۭتۍ، اَمہِ پَتہٕ کَرو أسۍ یِتھ پٲٹھۍ اَمِچ سٹِچِنٛگ دوستو، یِتھ پٲٹھۍ چھِ دوستو واریاہ ٹایم کَم تہِ لَگان، بیٚیہِ چھِ گژھان واریاہ اَصٕل مضبوٗط، ییٚمہِ سایڈٕ ہیٚکِو تُہۍ وٕچھِتھ، یہِ ہاو بہٕ تۄہہِ، یہِ کَپُر چھُ اَتھ سۭتۍ کھوورِ، اَتھ سۭتۍ چھِ یِتھ پٲٹھۍ یہِ فولڈ کَرُن یِتھ پٲٹھۍ، اور اَمہِ پَتہٕ چھِ ہیٚرمِس سایڈٕ اَصٕل پٲٹھۍ یہِ فولڈ کَرُن یِتھ پٲٹھۍ، یہِ ہیٚکِو تُہۍ وٕچھِتھ، اَتھ سۭتۍ چھِ اَنٛدازٕ سۭتۍ اَکھ زٕ سُہ تہٕ اَمہِ سٹِچ نِش بۄن کُن تھاوُن یہِ، اور اَمہِ پَتہٕ چھِ اَتھ یِتھ پٲٹھۍ سٹِچ اَسہِ کَرُن، یَتھ تھاو بہٕ یہِ دوٗن زٕ آنٛچہِ دوستو تَیار، یِتھ پٲٹھۍ ترٛاوو دوٗنَن دۄن آنٛچَن پٮ۪ٹھ أسۍ نِشان، گژھان تہِ کَرو أسۍ یِتھ پٲٹھۍ فولڈ یہِ دوستو، یِتھ پٲٹھۍ، یہِ ہیٚکِو تُہۍ وٕچھِتھ، یہِ گٔے اَسہِ دوستو کَمپٕلیٖٹ اَسہِ ییٚمِچ سٹِچِنٛگ ییٚمہِ بٲنۍ ہٕنٛز، اور اَمہِ پَتہٕ ہیٚکِو تُہۍ وٕچھِتھ ییٚمیُک فاینَل لُک، یہِ ترٛوو اَسہِ یَتھ سٹِچ، بیٚیہِ چھِنہٕ باسٲنی تہِ، اور اَمہِ پَتہٕ ہیٚکِو تُہۍ أنٛدرِم سایڈٕ وٕچھِتھ کِتھ پٲٹھۍ گوٚو یہِ سٹِچ دوستو، یہِ گٔے ییٚمہِ چین تہٕ بٲنۍ ہٕنٛز کَمپٕلیٖٹ اَسہِ سٹِچِنٛگ دوستو، اگر یہِ ویٖڈیو تۄہہِ تھوڑا سا ہٮ۪لٕپ فُل باسیو دوستو، یہِ ویٖڈیو کٔرۍزیو تُہۍ لایِک، بیٚیہِ اگر تُہۍ میٛانہِ چَنلہِ پٮ۪ٹھ گۄڈنِچ لَٹہِ آو تیٚلہِ کٔرۍزیو تُہۍ میٛٲنۍ چَنَل سَبسکرٛایب، بیٚیہِ دَبٲیزیو بٮ۪ل آیکَن تاکہِ ییٚلہِ تہِ بہٕ کانٛہہ نوٚو ویٖڈیو اَپلوڈ کَرٕ تۄہہِ واتہِ تَمِچ نوٹفِکیشَن، تھینٛکٕس فار واچِنٛگ دِس ویٖڈیو۔